اے میانہِ نوگام کہِ مسلمانا، آز تھٲیزِ خیال، وٕچھِو قرآن کیٛاہ چھُ یِمن ٹاٹھٮ۪ن مُتعلق بیان کران۔ آز وٕچھزِ یتھ چھُے ناو ژےٚ تھوٚمُت مسجد غوثیہ، ژٕ ہا وٕچھزِ ژےٚ کتھ نسبتس پٮ۪ٹھ چھُے ناو تھوٚمُت۔ ژٕ ہا کٔرزِ خیال امہِ نسبت سۭتۍ میلان کیٛاہ چھُ۔ ژٕ ہا کٔرزِ خیال ژٕ کتھ مسجدِ منٛز چھُکھ، ژےٚ کٔمِس پاک باز سٕنٛدِس ناوس پٮ۪ٹھ چھُے ناو تھوٚمُت۔ معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ آز یتھ عظیم جامعہس اندر جمع کٔرۍ۔ اور دعا کرو ربس، رب آسہِ بار بار یِمن مسجدن منٛز، یِمن محافلن منٛز سُلہِ سُلہِ یِنُک توفیق، اور یوٚت یِتھ تھاو سٲنۍ حاضری قبول پننہِ بارگاہہِ اندر۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِم سٲنۍ آقا تہٕ مولا چھِ، یِہِنٛدۍ أسۍ داغدار چھِ، یتھ داغدٲری پٮ۪ٹھ أسۍ فخر تہٕ ناز چھُ حٲصِل۔ امہِ پتہٕ کٔر مےٚ تُہنٛدِس خدمتس اندر سورہ کہف کہِ حوالہٕ کینٛہہ آیات بینات تلاوت۔ کوٗشش کرو امیُک ترجم، امیُک تفسیر تُہنٛدِس خدمتس منٛز تھاونٕچ، اور أتھۍ تحت پکناو بہٕ یِم پنٕنۍ کینٛہہ نصایح یتھ کم تہٕ قلیل وقتس اندر۔ سورہ کہف، یعنی کہف چھُ اتھ ناو، اتھ سورہ شریفس۔ کہف ییٚلہِ وٕچھو، کہف کتھ چھِ ونان؟ کہف چھِ ونان غار، گۄپھِ۔ کٲشِر پٲٹھۍ چھِ ونان گۄپھ، اردو پٲٹھۍ ونو غار، عربیس منٛز چھِ ونان کہف۔ یعنی اتھ آو ناو تھاونہٕ گۄپھِ ہُنٛد سورہ۔ گۄپھ، سمجھان چھِو حض؟ گۄپھ۔ گۄپھِ ہٕنٛدِس ناوس پٮ۪ٹھ آو اتھ سورہ شریفس ناو تھاونہٕ۔ ییٚلہِ أسۍ قرآنِ مجیدس اندر وٕچھو، 114 سورہ مبارکہ چھِ۔ گۄڈٕنیُک یُس سورہ مبارکہ قرآنِ کریمس اندر چھُ، الحمد شریف پتہٕ یُس گۄڈٕنیُک سورہ شریف چھُ، سورہ بقرہ۔ بقرہ چھِ ونان گٲو۔ بقرہ چھِ ونان گٲو۔ اتھ آو ناو تھاونہٕ گٲو ہُنٛد سورہ۔ کُنہِ سورہ شریفس آو ناو تھاونہٕ سورہ نمل۔ نمل چھِ ونان ریٚیہِ۔ تُہۍ چھِو حض کتھ فِکرِ تران؟ نمل چھِ ونان ریٚیہِ۔ کُنہِ سورہ شریفس آو ناو تھاونہٕ عنکبوت۔ عنکبوت چھِ ونان زلرِس۔ اللہ تعالیٰ ہن کمہِ انداز تھٲے یِمن ناو، یِمن سورہ شریفن؟ یہِ سمجھو ربن، ییٚلہِ کہِ سورہ بقرہ وٕچھو، اتھ اندر تہِ چھُ اللہ تعالیٰ جنت تہٕ جہنمٕچ ذکر کران، مومنن بشارت فرماوان، کافرینن متعلق وعید کران بیان، یِتھ پٲٹھۍ باقی سورہ شریفن اندر چھُ۔ مگر أکِس جایہِ چھِ گٲو ہٕنٛز ذکر۔ مرحبا، أکِس جایہِ چھِ گاو ہٕنٛز ذکر۔ سۄ تہِ کۄس گاو؟ بنی اسرائیل کِس أکِس شخصہٕ سٕنٛز گاو۔ تٔمۍ سٕنٛز آیہِ أکِس جایہِ ذکر۔ اللہ تعالیٰ ہن تھوٚو أتھۍ ناوس، أتھۍ آیتس پٮ۪ٹھ، أتھۍ گٲو پٮ۪ٹھ اتھ سورہ شریفس ناو۔ یِتھے پٲٹھۍ چھُ یتھ سورہ کہف، گۄپھِ ہُنٛد سورہ۔ اتھ منٛز تہِ چھُ مختلف نصیحت اللہ تعالیٰ ہن مومنن کٔرمٕژ۔ کفارن متعلق وعید آمُت بیان کرنہٕ، جنت جہنمٕچ ذکر، یِتھ پٲٹھۍ قرآنِ مجیدس اندر جایہِ جایہِ چھُ۔ مگر أکِس جایہِ چھُ اللہ تعالیٰ ہن کینٛژھن نوجوانن ہٕنٛز ذکر کٔرمٕژ۔ أکِس جایہِ چھُنہٕ کینٛژھن نوجوانن ہٕنٛز ذِکر کٔرمٕژ۔ تِم ٲسۍ عیسیٰ علیہ السلام سٕنٛدِ دورٕکۍ۔ تِم روٗدۍ أکِس گۄپھِ منٛز۔ کیٛاہ روٗدۍ؟ أکِس گۄپھِ منٛز۔ اللہ تعالیٰ ہن تھوٚو أتھۍ گۄپھِ ہٕنٛدِس ناوس پٮ۪ٹھ اَتھ سورہ شریٖفس ناو۔ لہذا کرو اَمی حوالہٕ أسۍ کتھ۔ اللہ تعالیٰ فرماوان، "واصبر، واصبر نفسك"، بیٚیہِ تھٲیِو تُہۍ پنُن نفس، "مع الذين يدعون ربهم"، پنُن نفس تھٲیِو تُہۍ تِمنٕے سۭتۍ یِم خدایس سۭتۍ چھِ۔ تُہۍ رلٲیِو پنُن پان تِمن سۭتۍ یِمو پنُن پان کٔمِس سۭتۍ رلوو؟ خدایس سۭتۍ۔ بدل کٲنٛسہِ سۭتۍ نہ رلٲیزیو نہٕ پنُن پان، یہِ چھُ قرآن فرماوان اَسہِ۔ "واصبر نفسك الذين يدعون ربهم بالغداة والعشي"، یِم صُبحس تہٕ شامس چھِ اللہ تعالیٰ سُنٛد ذِکر کران، یِم صُبحس تہٕ شامس یِمن نہٕ کٕہٕنۍ کٲم چھےٚ، یِمن صرف اَکٕے کٲم چھِ، تِم چھِ صُبحس تہِ خدایس ژھاران، تِم چھِ شامس تہِ خدایس ژھاران۔ تِم چھِ صُبحس وۄتھان تہِ خدا خدا کران کران، شامس شۄنٛگان تہِ خدا خدا کران کران۔ یِم تِم لُکھ چھِو، تِم چھِو میٲنۍ ٹٲٹھۍ، تِم چھِو میٲنۍ ؤلی۔ تُہۍ ہا تھٲیزیو پنُن پان تِمنٕے سۭتۍ۔ مرحبا، تُہۍ تھٲیزیو پنُن پان تِمنٕے سۭتۍ۔ یُس نہ بدل کُنہِ جماعتس سۭتۍ تھٲیِو، یِم تۄہہِ خدایس نِش دوٗرراونو، یِم نہٕ تُہۍ تِمن سۭتۍ رٔلِو، تُہۍ ہا روٗزیو دُنیاہس اندر نیکن سۭتۍ۔ تُہۍ روٗزیو دُنیاہس اندر نیکن سۭتۍ۔ یُتھ نہٕ بدن سۭتۍ روٗزِو۔ "بالغداة والعشي"، یِم چھِ صُبحس تہٕ شامس صرف خدایہِ سُنٛد یاد کران۔ یِم چھِ صُبحس تہِ خدایس ژھاران، شامس تہِ خدایس ژھاران۔ لہذا "واصبر نفسك الذين يدعون ربهم"، تۄہہِ تھٲیزِ پنُن نفس یِمنٕے سۭتۍ، یِم پننِس خدایس ژھاران۔ أسۍ کرو عرض، اے سانہِ ٹاٹھہِ خدایہِ، امہِ سۭتۍ کیٛاہ میلہِ اَسہِ؟ أسۍ تھاوو پنُن نفس، أسۍ تھاوو پنُن پان رلٲیِتھ تِمن سۭتۍ یِم چٲنۍ بنے۔ امہِ سۭتۍ کیٛاہ میلہِ اَسہِ؟ میلُن گوٚژھ نا کینٛہہ۔ امہِ سۭتۍ کیٛاہ میلہِ اَسہِ؟ امہِ سۭتۍ گژھا حٲصِل کینٛہہ اَسہِ کِنہٕ أسۍ ڈلو اصلہٕ نِش؟ نعوذ باللہ من ذالک۔ اَسہِ گژھا حٲصِل کینٛہہ؟ أسۍ ہے نیکن سۭتۍ رلوو پنُن پان، أسۍ ہے نیکن سۭتۍ جوڑو پنُن پان، أسۍ ہے تِمن سۭتۍ تھاوو پنُن پان یِم چٲنۍ بنے، یِم ژےٚ صُبحس تہِ چھی ژھاران، یِم ژےٚ شامس تہِ چھی ژھاران۔ اے سانہِ رۄبہٕ، اَسہِ وَن تہٕ اَسہِ میلہِ کیٛاہ تَمہِ سۭتۍ؟ دَپان، یہِ سورہ کہف پَر گۄڈٕ، ژےٚ تری پانے فِکرِ یِمن نیکن سۭتۍ خۄے تھاونہٕ سۭتۍ کیٛاہ چھُ میلان۔ پٔکۍ تِمن برونٛہہ کُن۔ بلکہِ یہِ چھُ ٲخرس پٮ۪ٹھ رۄب فرماوان۔ یُس یہِ واقعہ چھُ یِہُنٛد بیان کران اصحابِ کہفن ہُنٛد، یِم نا اصحابِ کہف گۄپھِ منٛز روٗدۍ، تِہُنٛد واقعہ یہِ رۄبن کوٚر بیان ٲخرس پٮ۪ٹھ، یِہُنٛد واقعہ بیان کٔرِتھ لیوٚکھُن پتہٕ، دوٚپُن، ہیا خیالا کٔرۍزیو، یِتھی ہی نیک آسنَے ژےٚ دورس اندر، یِتھی نیک ییٚلہِ ژٕ لبہکھ، ژٕ تھٲیزِ پنُن پان تِمنٕے سۭتۍ۔ دپان تِمن کیٛاہ اوس؟ یی کران قرآن بیان۔ دپان، "وترى الشمس تزاور عن كهفهم ذات اليمين وإذا غربت تقرضهم ذات الشمال"۔ اے میانہِ نوگام کہِ مسلمانا، آز تھٲیزِ خیال، وٕچھِو قرآن کیٛاہ چھُ یِمن ٹاٹھٮ۪ن مُتعلق بیان کران۔ آز وٕچھ زِ یتھ چھُے ناو ژےٚ تھوٚمُت مسجدِ غوثیہ، ژٕ ہا وٕچھ زِ ژےٚ کتھ نسبتس پٮ۪ٹھ چھُے ناو تھوٚمُت۔ ژٕ ہا کٔرۍ زِ خیال امہِ نسبت سۭتۍ میلان کیٛاہ چھُ۔ ژٕ ہا کٔرۍ زِ خیال ژٕ کتھ مسجدِ منٛز چھُکھ، ژٕ کٔمِس پاک باز سٕنٛدِس ناوس پٮ۪ٹھ چھُے ناو تھوٚمُت، ژٕ کٔمِس سۭتۍ چھُکھ جوڑُن یژھان پنُن پان۔ ییٚلہِ ژٕ أمِس پاک باز غوث الاعظمس سۭتۍ پنُن پان دُنیاہس منٛز جوڑکھ، امہِ سۭتۍ کۄس یاوری کری خدا تہٕ بیٚیہِ رسول خدا صلی اللہ علیہ؟ بس قرآن کہِ حوالہٕ کرو أسۍ آز ذِکر۔ صلى الله عليك يا رسول الله، وسلم عليك يا الله۔ بہٕ ژھارتھ جایہِ جایہِ یا محمد، بہٕ روزُم ژھایہِ ژھایہِ یا محمد۔ الله، صلى الله الله عليك۔ وسلم عليك يا۔ بہرحال میانیو عزیزو، فرمان یِم ٲسۍ عیسیٰ علیہ السلام سٕنٛدِس دورس منٛز کینٛہہ اشخاص، مےٚ کُن تھٲیِو خیال، بس خٲلی 10-15 منٹ چھِ تُہۍ کم تہٕ قلیل وقتس اندر تھٲیِو خیال۔ یِم ٲسۍ عیسیٰ علیہ السلام سٕنٛدِ دورٕکۍ کینٛہہ اشخاص، کینٛہہ نوجوان۔ یِمنٕے اوس بادشاہ اکھ، یُس یِمن مجبوٗر اوس کران پانس سجدٕ کرنہٕ خٲطرٕ۔ أمۍ کٔرۍ یِم مجبوٗر، تُہۍ مہٕ کٔرِو أکِس خۄداے سٕنٛز عبادت، تُہۍ کٔرِو نعوذ باللہ من ذالک أمِس بادشاہ سٕنٛز عبادت، أمۍ سٕے کٔرِو سجدٕ۔ یِم ژٔلۍ اَمہِ قومہٕ منٛز، مۄختصرٕے وَنہٕ بہٕ، یِم ژٔلۍ اَمہِ قومہٕ منٛز، یِم ژٔلۍ۔ دوٚپُکھ، اَسہِ چھُنہٕ یَتھ قومَس منٛز روزُن برداشت کینٛہہ، یَتھ قومَس منٛز شرک گژھان آسہِ۔ تَوَے یِم ژٔلۍ، یِم وٲتۍ أکِس جایہِ، أکِس مٲدانَس اَندَر۔ اَتہِ آو ہوٗن اَکھ۔ یہِ چھُ قرآن لیکھان، یہِ چھَنہٕ دٔلیٖل کینٛہہ، یہِ چھُ قرآن سورہ کہف کران حرف حرف بیان۔ ہوٗن اَکھ آو بٕتھِ، یہِ سیٚدیو یِمَن پَتہٕ۔ یِم چھِ أمِس پانَس نِش دوٗر کران، دَپان، أسۍ چھِ بادشاہَس نِش ژَلان۔ اگر یہِ ہوٗن اَسہِ پَتہٕ لوٚگ، ہوٗنۍ سٕنٛز کٲم چھِ وۄپھراے کَرٕنۍ۔ یہِ کَرِ وۄپھراے، أسۍ ہے کُنہِ جایہِ ژوٗرِ روزو، پَنُن پان چھُپاونٕچ کوٗشِش کَرو، مگر یہِ کَرِ نوٚن نَنٮ۪ر، یہِ کَرِ وۄپھراے، اَسہِ رَٹہِ یہِ بادشاہ۔ یِم چھِ أمِس کَنہِ چلاوان، دوٗر کران پانَس نِش۔ یہِ چھُنہٕ مانان، یہِ چھُنہٕ مانان۔ اللہ اکبر کبیرا۔ فرماوان تفسیر مظہری، تفسیر در منصور، تفسیر بیضاوی، یِم تہِ تفاسیر تُلو أسۍ، یِمن منٛز چھُ آمُت درج۔ فرماوان، یہِ ہوٗن چھُ پننہِ آیہِ یِمن کیٛاہ تام ونان، مگر یِم چھِنہٕ ہٮ۪کان سمجھِتھ۔ أسۍ ما ہٮ۪کو ہوٗنۍ سٕنٛز زبان، یِمن چاروایَن ہٕنٛز زبان سمجھِتھ، مےٚ زبانہِ ہٕنٛز زبان سمجھِتھ؟ یہِ چھُ کیٛاہ تام ونان، مگر یِم چھِنہٕ ہٮ۪کان سمجھِتھ۔ دپان، أمۍ تُجہِ برٛونٛہمہِ زنٛگہٕ تھوٚد۔ کٔمۍ؟ ہوٗنۍ تُجہِ برٛونٛہمہِ زنٛگہٕ، یِتھ پٲٹھۍ أسۍ دُعا خٲطرٕ اَتھٕ چھِ تُلان، أمۍ تہِ تُج پننہِ انداز۔ رۄب چھُنہ سارنٕے ہُنٛد، سُہ ما چھُ اَسہِ اِنساننٕے ہُنٛد یوت، سُہ چھُنہ ہر أکۍ سٕنٛز زبان بوزان۔ أمۍ کوٚر بطورِ دُعا، تُلۍ أمۍ پننہِ انداز، پننہِ شانہٕ مُطابق۔ أسۍ کیٛاہ کرو؟ پننہِ شانہٕ مُطابق کوٚر أمۍ عرضی رۄبس، دوٚپُن، رۄبا، بہٕ چھُس یژھان چانٮ۪ن ٹاٹھٮ۪ن سۭتۍ کتھ کرٕنۍ، مگر یِم چھِنہٕ میٲنۍ کتھ سمجھان۔ لہذا مےٚ دِتہٕ زبان، بہٕ ہٮ۪کہٕ ہا، بہٕ کرٕ ہا پنُن یہِ دِلُک بار، ونہٕ ہا بہٕ یِمن، پنٕنۍ آواز ونہٕ ہا بہٕ یِمن۔ فرماوان، أمِس آیہِ، یہِ گوٚو گویا، أمِس آیہِ زبان، أمِس آیہِ سۄ زبان، یۄس زبان یِم رۄب سٕنٛدۍ ٹٲٹھۍ سمجھان ٲسۍ۔ أمِس ییٚلہِ زبان آیہِ، أمۍ ووٚن یِمن، دوٚپنکھ، اے رۄب سٕنٛدیو ٹاٹھیو، مےٚ متا کٔرۍتو پانس نِش دوٗر۔ مرحبا، مےٚ متا کٔرۍتو پانس نِش دوٗر۔ بہٕ نہ چھُس نہٕ تۄہہِ سۭتۍ دُشمنی کرن وول کینٛہہ، بلکہِ بہٕ چھُس ؤلین سۭتۍ محبت کرن وول۔ بہٕ چھُس ؤلین سۭتۍ محبت کرن وول۔ فرماوان، یِمو کوٚر عرض، یِمو فرمووُس، أمۍ ہوٗنۍ کوٚر عرض، مےٚ نیٖتو پانس سۭتۍ، مےٚ نیٖتو پانس سۭتۍ، مےٚ مت کٔرۍتو پانس نِش دوٗر۔ فرماو، یِمو تُل یہِ پانس سۭتۍ، یِمو تُل یہِ پانس سۭتۍ۔ یِم وٲتۍ أکِس گۄپھِ منٛز۔ کوٚت وٲتۍ؟ أکِس گۄپھِ منٛز۔ اَتھ گۄپھِ منٛز چھِ یِم روزان 309 ؤرِین۔ کۭتِس کالس؟ قرآن چھُ لیکھان، 309 ؤرِین پیٚیہِ یِمن نِندٕر اَتھ گۄپھِ منٛز۔ کۭتِس کالس؟ 309 ؤرِین چھِ رۄب سٕنٛدۍ ٹٲٹھۍ کتھ منٛز شۄنٛگان؟ لر ترٛاوان، لر آرام ترٛاوان۔ کتھ منٛز؟ گۄپھِ منٛز۔ مگر 309 وُہٕرۍ چھِ صحیح سلامت بیٚیہِ تہِ ؤلی وۄتھان۔ کٔرِو سبحان اللہ۔ 309 ؤرِین چھُنہٕ جسمس عکس تہِ گژھان۔ نِندٕر مٲنۍتو مانندِ موت۔ نِندٕر مٲنۍتو مانندِ، یعنی نِندٕر پیٚیہِ، یہِ مٲنۍتو، اتھ چھِ ونان نِندٕر تہٕ موت۔ نہ، یہِ چھُ اَسہِ قرآن تہِ، یہِ چھُ اَسہِ حدیث تہِ ہیٚچھناوان، نِندٕر چھِ موت۔ تَوَے ییٚمہِ ساتہٕ أسۍ نِندرِ وۄتھان چھِ، کالہٕ شۄنٛگۍ، صُبحَس ییٚلہِ بیدار گٔے، اَسہِ چھُ صُبحٲے وۄتھُن، اَسہِ کیٛاہ پَرُن؟ الحمد لله الذي أحيانا بعد ما أماتنا إليه البعث والنشور۔ الحمد لله الذي أحيانا۔ خدایا، بہٕ چھُس شُکُر کران یتھ کتھِ پٮ۪ٹھ کہِ بہٕ کوٚرتھس ژےٚ زِندٕ، بعد ما أماتنا، مرنے کے بعد۔ گوٚو، نِندٕر کیٛاہ چھِ وۄنۍ؟ بہٕ چھُس ہر کُنہِ کتھِ دٔلیٖل دِوان۔ یہِ چھُ کانٛہہ وَنہِ ہا مےٚ، نِندرے موت ووٚنُتھ تہٕ یہِ کتہِ چھُ لیکھِتھ؟ یہِ چھُ اَسہِ نبی ہیٚچھناوان۔ ژٕ یُس کالہٕ چھُکھ آرام ترٛاوان، ژٕ چھُکھ آسان موتَس منٛز، ژٕ چھُکھ موٚرمُت آسان۔ صُبحٲے ییٚلہِ تہِ بیٚیہِ تہِ وۄنۍ ہُشار گژھکھ، ژٕ ہا کٔرۍ زِ شُکُر تٔمِس خۄداے سُنٛد، الحمد للہ الذی احیانا۔ شُکُر آسُن تٔمِس خۄدایَس کُن، ییٚمۍ بہٕ خۄدایَن بیٚیہِ تہِ زِندٕ کوٚرنَس، بعد ما اماتنا، مرنے کے بعد۔ گوٚو نِندٕر کیٛاہ چھِ وۄنۍ؟ معنی موت۔ یۄس وۄنۍ یہِ گٔے، أسۍ چھِ شۄنٛگان 5، 6، 7 گھنٹن، چھِنہ شۄنٛگان؟ یہِ ییٚلہِ موت گوٚو، یُس وۄنۍ 309 ؤرین شۄنٛگہِ، یہِ چھُنہ موت؟ یہِ چھُنہٕ حظ موت؟ ہاں؟ مگر 309 ؤرین ییٚلہِ وۄنۍ ؤلی شۄنٛگہِ، مگر شۄنٛگہِ کَتھ منٛز؟ کنکریٹس منٛز شۄنٛگہِ نہٕ کِہیٖنۍ، یِم شۄنٛگہِ میٚژِ منٛز۔ گۄپھ حظ، گۄپھ چھِ میٚژ۔ گۄپھ مٲنۍ تون مانندِ قبر۔ اختلاف ما؟ گۄپھ مٲنۍ تون مانندِ قبر۔ گوٚو یہِ دیُت تۄہہِ زِندٕ جاوید مثال قرآنن۔ دوٚپُن، یِم ولی خداین ییٚلہِ تِمن نِندٕر پٲو، موت دیُتنکھ 309 ؤرین، اور ژےٚ برونٛہہ کنہِ گٔے تِم بیٚیہِ زِندٕ، جسم سڑیو نہٕ کینٛہہ۔ وۄنۍ چھُ چون غوث الاعظم رضی اللہ تعالیٰ عنہ، ژٕ کِتھ پٲٹھۍ وَنکھ کہِ کۄکرَس کوٚر کھَش تہٕ مۄکلیو، تَتہِ چھُنہٕ کِہیٖنۍ۔ ژٕ کیٛازِ چھُکھ قرآنَس کران اِنکار؟ تۄہہِ قرآنَن ثٲبِت دیُت تۄہہِ کٔرِتھ، 309 وُہُر چھِ ولی بیٚیہِ تِم کھڑان، بیٚیہِ تہِ گژھان کھڑا۔ تغیٖر تبدیٖل چھُنہٕ جسمَس یِوان کینٛہہ، جسمَس چھُنہٕ عکس گژھان کینٛہہ۔ اہن حظ، روٗدۍ کِتھ پٲٹھۍ زِندٕ؟ قرآن فرماوان، دَپان، یِمَن اوسُس بہٕ شیٚیہِ شیٚیہِ ریٚتۍ رَیہِ پھُرُن دِوان۔ ییٚلہِ تتھ غارس اندر اصحاب کہفن، یِم عیسیٰ علیہ السلام سٕنٛدِ دورٕکۍ ولی چھِ، تِمن چھُ اللہ تعالیٰ لرِ پھُرُن شیٚیہِ شیٚیہِ ریٚتۍ دِوان، یُتھ نہٕ جسمس تکلیف واتٮ۪کھ۔ یِمن نبی سٕنٛدۍ داغدار آسن، یِمن نبی سٕنٛدۍ وفادار آسن، نبی سٕنٛدِ دورٕکۍ ولی آسن، تِہنٛدِ آرامُک کوتاہ خیال آسہِ کران خدا۔ تہٕ بہرحال، مگر اللہ تعالیٰ فرماوان، فرمان بوٗزِو، کمہِ آیہِ کوٚر مےٚ یِمن، کمہِ آیہِ کٔر مےٚ یِمن حفاظت اتھ گۄپھِ منٛز۔ وترى الشمس إذا تزاور عن كهفهم ذات اليمين وإذا غربت تقرضهم ذات الشمال۔ فرماوان، ژٕ حظ وٕچھکھ یا رسول اللہ صلی اللہ علیہ وسلم، وترى الشمس، ژٕ حظ وٕچھکھ ییٚلہِ آفتاب کھسان اوس، ییٚلہِ آفتاب کھسان اوس، إذا تزاور عن كهفهم ذات اليمين، آفتاب اوس کھسنہٕ وِزِ، طلوع گژھنہٕ وِزِ اوس یہِ پنٕنۍ یہِ پرٛٮ۪و ترٛاوان دٔچھِنۍ ہِنٛدِ کھوورِ طرف، گۄپھِ ہِنٛدِ دٔچھنہِ طرف۔ وَإِذَا غَرَبَتْ تَقْرِضُهُمْ ذَاتَ الشِّمَالِ، مگر ییٚمہِ ساتہٕ یِہوٚے آفتاب اوس غروب سپدان، یہِ اوس پنٕنۍ لایٹ ترٛاوان گۄپھِ ہِنٛدِ کھوورِ طرفہٕ۔ وَهُمْ فِي فَجْوَةٍ مِّنْهُ، أتھۍ محفوظ جایہِ، أتھۍ ایئر کنڈیشن جایہِ ٲسۍ خۄدایَن پنٕنۍ اولیاء سٲوۍمٕتۍ، یُتھ نہٕ یِمن کانٛہہ تکلیف واتن۔ یعنی ذَلِكَ مِنْ آيَاتِ اللَّهِ، اے محبوب علیہ السلام، یہِ آفتاب اَمہِ آیہِ کھالُن تہٕ والُن کہِ کھالنہٕ وِزِ تہِ گژھٮ۪م نہٕ ؤلین تکلیف واتُن، آفتاب والنہٕ وِزِ تہِ گژھٮ۪م نہٕ ؤلین تکلیف واتُن۔ یہِ چھے حظ معلوم، یہِ حظ چھُ خۄداے سٕنٛدیو نِشانو منٛز نِشانہٕ۔ تہِ معنی کیٛاہ گوٚو؟ أتھۍ کوٚر مُفسرینو شرح۔ دوٚپُن، یُس یہِ رۄبن ووٚن نِشاناتو منٛز چھِ نِشان، یہِ معنی گوٚو یہِ، ییٚلہِ اَمہِ برونٛہہ، ییٚمہِ ساتہٕ اولیاء کرام اَتھ گۄپھِ منٛز روٗدۍ، اَمہِ برونٛہہ ییٚلہِ آفتاب اوس کھسان، کھسنہٕ وِزِ تہِ ٲس آفتابٕچ لایٹ پٮ۪وان گۄپھِ منٛز، وسنہٕ وِزِ تہِ ٲس آفتابٕچ لایٹ پٮ۪وان گۄپھِ۔ مگر ینہٕ پٮ۪ٹھ ؤلی اتھ گۄپھِ منٛز روٗدۍ، یِمو ؤلیو بنٲو پنُن جایہِ مسکن یہِ گۄپھ۔ اللہ تعالیٰ ہن ووٚن أمِس آفتابس، دوٚپنس، اے آفتاب، ییٚمہِ وتہِ ژٕ راتھ تامتھ کھسان اوسُکھ، ییٚمہِ وتہِ ژٕ راتھ تامتھ وسان اوسُکھ، وۄنۍ بدلاو پننہِ وتہٕ۔ کیازِ بدلایہِ پننہِ وتہٕ؟ کیازِ ییٚمہِ وتہِ ژٕ کھسان تہٕ وسان اوسُکھ، امہِ وتہِ کھسنہٕ سۭتۍ تہٕ وسنہٕ سۭتۍ واتی میانٮ۪ن ؤلین تکلیف۔ لہذا بدلاو ژٕ پنٕنۍ وتھٕے، پنُن روڈٕے بدلاو، پنٕنۍ یہِ وتھٕے بدلاو، تِکیازِ امہِ سۭتۍ واتی میانٮ۪ن ؤلین تکلیف، امہِ سۭتۍ واتی میانٮ۪ن ؤلین۔ مگر وۄنۍ پرٛژھاو قرآن سٕے۔ مےٚ ووٚن نا، اگر بہٕ ژےٚ حدیث وَنَے، ژٕ دَپَکھ، یہِ چھُ ضعیف۔ قرآنٕے یوت چھُسے بہٕ ژےٚ وَنان۔ اَمہِ پَتہٕ ییٚلہِ قرآنَس پرٛژھو أسۍ، اے قرآن، ژٕ وَن، یہِ آفتاب کھسُن تہٕ وَسُن چھُ کیٛاہ؟ آفتاب کھسُن تہٕ وَسُن چھُ کیٛاہ؟ اَتھ کُس مقامہ چھُ حٲصِل؟ رۄب کران بیان سورہ یاسینس اندر، فرماوان، "والشمس تجری لمستقر لها ذلك تقدیر العزیز العلیم۔" فرمان، یہِ آفتابُک کھسُن تہٕ وسُن، یہِ چھُ خداے سُنٛد تقدیٖر، مقرر کوٚرمُت تقدیٖر، یہِ ہیٚکہِ نہٕ بدلِتھ۔ آفتاب ییٚمہِ وتہِ آدم سٕنٛدِ وقتہٕ کھسان اوس، تَمے وتہِ چھُ از تہِ کھسان، تَمے وتہِ چھُس قیامتس تام کھسُن۔ مگر یہِ ہیٚکہِ نہٕ بدلِتھ کینٛہہ، تِکیازِ ذالک، ذالک گوٚو یہِ تقدیر العزیز العلیم، یِہوٚے چھُ خداے سُنٛد تقدیر، ییٚمۍ خدایَن أمِس آفتابس وتہٕ کرِ مقرر۔ ییٚمۍ خدایَن أمِس آفتابس وتہٕ کرِ، گوٚو آفتاب ییٚمہِ وتہِ کھسان تہٕ وسان چھُ، یہِ کٔمۍ سُنٛد تقدیر چھُ؟ رۄب سُنٛد مقرر کوٚرمُت تقدیر۔ ییٚلہِ یہِ تقدیر چھُ، مگر اللہ تعالیٰ چھُ اتھ تقدیرس ونان، دپان چھُ، اے تقدیر، میانہِ مقرر کٔرمٕتہِ تقدیرا، 309 ؤرین چھُے بدلُن۔ 309 ؤرین چھُے ژےٚ بالکل بدلُن۔ کیازِ یِمن 309 ؤرین میٲنۍ ؤلی یتھ گۄپھِ منٛز آرام ترٲوِتھ چھِ، چانہِ کھسنہٕ تہٕ وسنہٕ سۭتۍ واتہِ تِمن تکلیف، لہذا بدلاو ژٕ یِمن 309 ؤرین پنٕنۍ وتھ۔ گوٚو ییٚمۍ خدایَن ولی سٕنٛدِ خٲطرٕ آفتابُک تقدیر بدلو، ؤلیَس گژھِ نہٕ تکلیف واتُن۔ أمِس ؤلیَس کیٛاہ مقام چھُ؟ اَتھ مُتعلِق فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، فرماوان، یِہوٚے ولی چھُ سُہ ولی، أہنٛزِ نظرِ منٛز چھُ رۄبَن تٲثیٖر تھوٚومُت۔ یہِ مہٕ سمجھُن پانَس ہیوٗ کینٛہہ، یہِ مہٕ سمجھُن پانَس ہیوٗ کینٛہہ، بہٕ تہِ کَرٕ عبادت، بہٕ تہِ واتہٕ غوث الاعظم سٕنٛدِس مقامَس۔ ژٕ مہٕ سمجھ یہِ کینٛہہ، یہِ چھُے تَمہِ مقامُک۔ اگر اَتھ دربارَس منٛز غلطی گٔیی نا، اَتھ کھوژ۔ تِکیٛازِ اتقوا فراسة المؤمن فإنه ينظر بنور الله۔ کھوژ تٔمِس مومنہٕ سٕنٛزِ نظرِ، فإنه ينظر بنور الله۔ یہِ چھُ یہِ آسان وٕچھان خداے سٕنٛدِ نوٗرٕ سۭتۍ۔ رواه الترمذي، وهذا حديث صحيح الإسناد۔ وقال امام ابو عيسى الترمذي هذا حديث صحيح الإسناد۔ اتقوا فراسة المؤمن فإنه ينظر بنور الله۔ کھوژ تٔمِس ولی سٕنٛزِ نظرِ، فإنه ينظر بنور الله۔ یہِ چھُ یہِ آسان وٕچھان کٕہٕنٛدِ نوٗرٕ سۭتۍ؟ خداے سٕنٛدِ نوٗرٕ سۭتۍ۔ یہِ چھُ مقام أمِس ؤلیَس۔ کیٛازِ؟ أمِس ؤلی سٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ ہن آفتابس ووٚنمُت، اے آفتاب، ژٕ بدلاو پنٕنۍ وتھ 309 ؤرین، تِکیٛازِ اتھ منٛز چھُ یہِ اصحابِ کہف آرام ترٲوِتھ۔ وۄنۍ ٲس یہِ اصحابِ کہفن ہٕنٛز کتھ، یِمو ژھونٛڈ پنُن خدا۔ واصبر نفسك الذين يدعون ربهم بالغداة والعشي، پنُن نفس تھاو تِمنٕے سۭتۍ یِم کٔمِس سۭتۍ جُڑے؟ خدایس سۭتۍ۔ یِم جُڑے پننِس خدایس، لہذا ژٕ تہِ جوڑ پنُن کنیکشن تِمنٕے سۭتۍ۔ وۄنۍ ٲسۍ یِم ولی، ٹھیٖک چھُ، ییٖژہن آیہِ سمجھ، مگر ہوٗنِس کیٛاہ کرو؟ ہوٗن یِمن پتہٕ سیٚدیو، أمِس کیٛاہ ووٚن قرآنن؟ دوٚپُن، ہتا خیالہ کٔرۍزیو، ییٚتٮ۪ن بہٕ پننٮ۪ن ؤلین ہٕنٛز ذِکِر کرٕ قرآنس اندر، ییٚتٮ۪ن بہٕ قرآنِ کریٖمس اندر پننٮ۪ن ٹاٹھٮ۪ن ہٕنٛز ذِکِر کرٕ، یِمو بہٕ ژھورُس، یِم انتظارس روٗدۍ میٲنِس دیٖدارس، تِم چھِ مےٚ ژھارنٕے ہر وقتہٕ، تِمن چھُس بہٕ ژھارٲنی ہر وقتہٕ۔ لہذا یہِ چھُ یِہُنٛد مقام، مگر یِمو أمِس سۭتۍ وۄنۍ رلے، تِم تہِ نہ مٔشرٲے نہٕ مےٚ۔ اَسہِ چھُنا موضوع یِہوٚے، پنُن نفس تھٲیِو تِمنٕے سۭتۍ یِمو کُس ژھوڑ؟ خدا۔ وۄنۍ کُس سیٚدیو یِمن پتہٕ؟ بس یِہوٚے کتھ کرو، کُس سیٚدیو یِمن پتہٕ؟ ہوٗن سیٚدیو نا پتہٕ؟ ہوٗن چھُ منحوٗس جانور، ہوٗن چھُ موٚکُر جانور، چھُنہٕ حظ؟ ہوٗن چھُ سُہ جانور، اگر کُنہِ گرس منٛز گٔنڈِتھ تھاوِ، تتھ منٛز چھِ رحمتٕکۍ فرشتہٕ وسان۔ یہِ چھُنا صحیح؟ چھا صحیح؟ مگر وۄنۍ وٕچھو أمِس اصحابِ کہف سُنٛد ہوٗن، یہِ کیٛاہ اوس؟ اللہ تعالیٰ ہن کٔر وۄنۍ یِمن اصحابِ کہفن ہٕنٛز شان بیان، مگر سۭتۍ کیٛاہ ووٚنُن؟ مگر خیالہ کٔرۍزیو، اے قرآن پرن والیو، اے پننِس پانس توحید ونان، توحید گزار ونان والیو، خیالہ کٔرۍزیو، یہِ ہوٗن تہِ نہ مٔشرو نہٕ خداین۔ أمۍ جوڑ کنیکشن میانٮ۪ن ؤلین سۭتۍ۔ اللہ تعالیٰ ہن ییٚتٮ۪ن پنٕنۍ ؤلی کٔرۍ یاد، تتٮ۪ن کٔرٕن أمِس ہوٗنۍ سٕنٛز تہِ ذِکِر۔ کِتھ پٲٹھۍ؟ وَقَلْبَهُمْ بَاسِطٌ ذِرَاعَيْهِ بِالْوَصِيدِ۔ وَقَلْبَهُمْ بَاسِطٌ، یہِ چھُ قیف، یہِ چھُ قاف۔ اگر قاف آسہِ ہا، بوٚڑ قاف، سُہ گوٚو قلب، سُہ گوٚو دِل۔ سُہ کیٛاہ گوٚو؟ یہِ چھُ قلب، قیف یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ۔ قیف یَتھ وَنان، یہِ چھُ تَمے سۭتۍ قلب۔ یہِ قلب چھِ وَنان ہوٗنِس۔ وۄنۍ کوتاہ چھُ عربی پرنہٕ وِزِ خیال تھاوُن؟ اگر نہٕ عربی صحیح پٲٹھۍ انسان پرِ، دِلس بنایہِ ہوٗن، ہوٗنِس بنایہِ دِل۔ تۄہہِ چھُو حظ کتھ فِکرِ تران؟ قاف چھُ کڑُن کتہِ؟ حلقہٕ پٮ۪ٹھ۔ قافُک مخرج کیٛاہ چھُ؟ حلق۔ یُس یہِ کاف چھُ، اَمیُک چھُ تا۔ تال یَتھ وَنان چھِ أسۍ، یہِ چھُ تال نِش کَڑُن۔ زیٚوِ ہُنٛد زَر تہٕ تال رَلاوُن، اَتٮ۪ن چھُ کیف نیران۔ تُہۍ چھِو حظ کَتھ فِکرِ تران؟ اگر أسۍ پرنس منٛز غلطی گٔے، أسۍ بناوو ہوٗنِس دِل، دِلس ہوٗن۔ لہذا یِمن چیٖزن ہُنٛد خیال تھاوُن۔ تہٕ بہرحال، وَكَلْبَهُمْ بَاسِطٌ ذِرَاعَيْهِ بِالْوَصِيدِ۔ اے قرآن پرن والیو، اے پننِس پانس توحید گزار ونن والیو، یُس ہا یہِ ہوٗن اوس، یہِ تہِ نہ مٔشرٲوزیون نہٕ کینٛہہ، بلکہِ یہِ ہا اوس سُہ پننہِ زنٛگہٕ پھٔہلٲیِتھ گۄپھِ ہٕنٛدِس گٔلِس پٮ۪ٹھ پیاران۔ ہُتہِ اوس یِمن شیٚیہِ شیٚیہِ ریٚتۍ لرِ پھِرُن دِوان رب العالمین، مگر ییٚمہِ لرِ یِم ؤلی ٲسۍ پھیران، تَمہِ لرِ اوس ہوٗن تہِ پانے پھیران۔ أمِس کیٛاہ مقصد اوس؟ أمۍ اوس جوٗڑمُت پنٕنۍ کنیکشن کمن سۭتۍ؟ ایٖماندٲری سان دیٖزیو جواب، بس ٲخری کتھ، ایٖماندٲری سان دیٖزیو جواب۔ پتہٕ چھُ قرآنس اندر برونٛہہ کُن تہِ، سَيَقُولُونَ ثَلَاثَةٌ، اے محبوب، ژٕ حظ وٕچھکھ کینٛہہ لُکھ، تِم وَنَے تِم ٲسۍ ترٛےٚ، مگر وَالرَّابِعُ كَلْبُهُمْ، مگر تیٚلہِ حظ چھُ یہِ ژوٗرِم ہوٗن۔ ہتو میانہِ رۄبہٕ، ذِکرے چھِ ؤلین ہٕنٛز، ہوٗنِس کیٛاہ کرو؟ ہوٗن ترٛاوُن حظ پتھر۔ اگر وۄنۍ اختلاف ووت لُکن منٛز، أڑۍ چھِ دپان ترٛےٚ چھِ، أڑۍ چھِ دپان پانٛژھ چھِ، أڑۍ چھِ دپان ستھ چھِ۔ مگر میانہِ محبوب، یِم حظ وَننے ستھ چھِ، یِم وَننے، تیٚلہِ حظ چھُ یہِ ہوٗن۔ انداز دیکھیے، انداز دیکھیے۔ اختلاف کمن متعلق گوٚو؟ ولی کۭتیاہ ٲسۍ؟ شےٚ ٲسیا، ستھ ٲسیا، پانٛژھ ٲسیا، ترٛےٚ ٲسیا؟ ہوٗنِس کیٛاہ کرُن؟ ہوٗن چھُ جانور، بیٚیہِ تہِ منحوس جانور۔ مگر رۄب دپان نہ، اگر ترٛےٚ مٲنِوُکھ، تیٚلہِ چھُ ژوٗرِم ہوٗن، اگر پانٛژھ مٲنِوُکھ، تیٚلہِ چھُ شیٚیِم ہوٗن، اگر ستھ مٲنِوُکھ ولی، تیٚلہِ چھُ ٲٹھِم۔ جہاں ولی کی ذکر ہو جائے، تتٮ۪ن گوٚژھ نہٕ ہوٗن تہِ مٔشراونہٕ یُن کینٛہہ۔ کیٛازِ؟ یہِ چھُنہٕ عام ہوٗن کینٛہہ، یہِ چھُ سُہ ہوٗن، أمۍ چھُ پنُن پان جوٗڑمُت کمن سۭتۍ؟ بس ٲخری کتھ، اگر ہوٗن پنُن کنیکشن رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ جوڑِ، اللہ تعالیٰ ییٚتٮ۪ن ولین ہٕنٛز ذِکر کرِ، تتٮ۪ن کرِ تٔمِس ہوٗنۍ سٕنٛز تہِ۔ مگر یُس وۄنۍ انسان آسہِ، اشرف المخلوقات ہو کر، یُس پنُن نفس، پنُن پان جوڑِ ولین سۭتۍ، تٔمِس ترٛاویا پتھر رب العالمین؟ ترٛاوِ سا؟ ہوٗن چھُ موٚکُر، موٚکُر ٲسِتھ تہِ ییٚلہِ خۄدایَن تٔمۍ سٕنٛز ذِکر کٔر جایہِ جایہِ، ییٚتٮ۪ن ولین ہٕنٛز ذِکر کٔرٕن، تتٮ۪ن کٔرٕن ہوٗن سٕنٛز ذِکر۔ مگر انسان ہو کر، اشرف المخلوقات ہو کر، یُس پنُن نفس جوڑِ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ، تٔمِس کتہِ ترٛاوِ پتھر اللہ تعالیٰ؟ بہرحال، یہِ چھُ تیُتھ وسیع موضوع۔ یہِ کوٚر مےٚ صرف قرآن کہِ حوالے یوت وٕنہِ کتھ۔ امہِ پتہٕ ییٚلہِ احادیث کہِ حوالہٕ وٕچھو أسۍ، تفاسیرن ہٕنٛدِ حوالہٕ، شروحاتن ہٕنٛدِ حوالہٕ، علماء کرامن ہٕنٛدِ آرا حوالہٕ وٕچھو أسۍ، تیٚلہِ چھنہٕ کتھٕے۔ دۄہن ہٕنٛدۍ دۄہ لگن، رٮ۪تن ہٕنٛدۍ رٮ۪تھ لگن اتھ موضوعس۔ اگر اوس کُنہِ ساتہٕ نصیٖبس، انشاء اللہ الرحمن، اتھ پٮ۪ٹھ کرو مزید تہِ کتھ۔ اللہ تعالیٰ بوٗزِن، اسہِ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ ربا، أسۍ منگان از کر سانٮ۪ن گۄناہن عفو۔ ربا، از کر سانٮ۪ن گۄناہِ صغیرن، گۄناہِ کبیرن عفو۔ اتھ کٔرِو حظ نٮ۪بر۔ محبتہٕ سان مٔنٛگِو، دوٚپُس، ربا، أسۍ چھی بد کردار، ربا، أسۍ چھی عٲب دار، ربا، أسۍ چھی منگان ژٕ چھُکھ ستار، از کر سانٮ۪ن عٲبن ستر، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ کۭتیاہ آسن یتھ جماعتس اندر بٮ۪مار، ربا، یِم تہِ بٮ۪مار تِمن شفا، حٲضِر بٮ۪مارن شفا۔ وسیلن منٛز سیدنا غوث الاعظم رضی اللہ تعالیٰ، وسیلن منٛز جناب محمد رسول اللہ۔ ربا، أسۍ چھی منگان از کر تمام سانٮ۪ن دادٮ۪ن دوا۔ یا اللہ، یِم مستورات أنٛدرٕ بٮ۪مار، یا اللہ، تِمن تہِ بخش شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ ربا، بے اولادن سوزکھ نیک اولاد۔ ربا، بے اولادن نیک اولاد۔ یا اللہ، یِمن طمع چھُ اولادن ہُنٛد، مگر وُنہِ سوٗزتھکھ نہٕ اولاد کینٛہہ، ربا، سوزُکھ نیک اولاد۔ ربا، یِمن ژےٚ اولاد کٔرِتھ عطا، تِمن ہاو تِہُنٛد بہار۔ یا اللہ، تِمن ہاو تِہُنٛد بہار۔ ربا، سانٮ۪ن والدینن ہاو سون رُت بہار۔ ربا، اَسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ ربا، یِمن والدین یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ ربا، یِم بے روزگار، یا اللہ، تِمن سوز روزگار۔ یا اللہ، یِمن ژےٚ روزگار سوٗزُتھ، تِہنٛدِس روزگارس کر برکت۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ کۭژاہ کورِ چھِ مٲنٛزِ یتھ دٲرِتھ پیاران۔ ربا، از چھِ منگان تِمن سوز مدیٖنٕچ مٲنٛز، تِمن سوز عرشُن خرٕچ۔ ربا، یِم کورِ بانہِ کچھ، ربا، تِمن کر ڈٮ۪کہٕ سٮ۪زر۔ ربا، کرُکھ حظ ڈٮ۪کہٕ سٮ۪زر۔ یا اللہ، سانٮ۪ن نوجوانن یِم بے نکاح چھِ، یا اللہ، تِمن سوز رٕتۍ نکاح، تِمن سوز رٕتۍ نکاح۔ ربا، اَسہِ نوجوانن کر رُت ہدایت، اَسہِ کر پوشوُن ہدایت۔ یِم ییٚتہِ بُزرگ چھِ، یا سانٮ۪ن گرن منٛز چھِ بُزرگ، یا اللہ، تِمن کر وقتِ پیٖری دستگیٖری۔ ربا، کرُکھ وقتِ پیٖری دستگیٖری۔ ربا، اسہِ کٔرۍ زِ وقتِ ٲخر سہل تہٕ آسان، سانٮ۪ن بُزرگن وقتِ ٲخر سہل تہٕ آسان، سانٮ۪ن والدینن وقتِ ٲخر سہل تہٕ آسان۔ رۄبا، أسۍ چھِ منٛگان اسہِ دِ نماز پرنُک توفیق، اسہِ دِ ذکر و اذکار کرنُک توفیق۔ یِم چھِ کینٛہہ نیازات آمٕتۍ، 500 رۄپیہِ چھِ آمٕتۍ، بیٚیہِ تہِ چھِ 500، بیٚیہِ چھُ 100، بیٚیہِ چھُ 1000، بیٚیہِ چھُ 100، بیٚیہِ چھُ 200۔ رۄبا، یِمو یِم نیازات دِتۍ، یا اللہ، یِہُنٛد دِل کر قبوٗل۔ یا اللہ، ییٚلہِ حاجت نیاز، سُہ حاجت کرُکھ روا۔ یا اللہ، یِہٕنٛزن عرضین کر دستخط، سانٮ۪ن عرضین کر دستخط، سانٮ۪ن عمرن کر برکت۔ رۄبا، یِم سانہِ ماجہِ بیٚنہِ گرن منٛز آمیٖن چھِ کران، رۄبا، تِہُنٛد آمیٖن کرُن کر قبوٗل، تِہٕنٛزن عرضین کر دستخط۔ یا اللہ، بٔڑ عرضی چھے تِہِنٛدِ طرفہٕ أسۍ یِہوٚے کران چانہِ بارگاہہِ اندر۔ رۄبا، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ول حیہُک لباس، ولُکھ حض حیہُک لباس، تِم بناوُکھ باحیا، تِم بناوُکھ باشرم، تِم بناوُکھ باکردار۔ رۄبا، بے حیٲیی نِش نجات، گُمنڈ، کِبر و تکبر نِش نجات۔ یتھ مسجد پاکس کٔرۍزیو مدد رۄبا، یِم یتھ مسجد پاکس مدد چھِ کران، تِہنٛدۍ خانہٕ کر آباد، تِم تھاوُکھ صحیح سلامت، تِم تھاوُکھ بصحت و سلامت۔ یا اللہ، دُنیا بناوُکھ بہتر، دُنیا کرُکھ رُت، آخرت بناوُکھ بہتر۔ رۄبا، یِم سٲنۍ اموات، رۄبا، یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ حٲضِر امواتن کر مغفرت، غٲیب امواتن کر مغفرت، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سُم تِمن کر مغفرت، یِمن نہٕ ٲسِتھ کانٛہہ چھُ ناو ہٮ۪وان، رۄبا، تِمن تہِ کر مغفرت۔ یا اللہ، کرُکھ قبر پُر نوٗر، ولُکھ پننہِ رحمت سۭتۍ، مشرف کٔرۍزٮ۪کھ بدیدارِ خۄد، مشرف کٔرۍزٮ۪کھ بدیدارِ محمد رسول اللہ بشفاعت تکبیرات۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد، وما علينا إلا البلاغ المبين.